دوٚیِم رُکُن چھُ، سۄ گٔے نٮ۪ماز۔ اللہ اکبر۔ نٮ۪ماز، آز وٕچھِو اکثر مساجد چھِ سانہِ آسان بٔرِتھ۔ اللہ تعالیٰ دِیِن توفیق۔ تِمن گژھِ نہٕ بٕربل ونُن۔ تِمن گژھن اللہ تعالیٰ، ہے، تُہۍ کتہِ ٲسِو کہن رٮ۪تن؟ یہِ چھُ اکھ عالم لیکھان، زبردست کتھ اوس اوترٕ لیکھمٕتۍ أکۍ عالمن۔ دوٚپُن، یُس شخص یِمن آسہِ مختلف ناوو سۭتۍ پُکاران، اللہ تعالیٰ بچٲیِن، ہے، وۄنۍ پیوٚو أمِس یاد، نہ، یِم چھِنہٕ آسان کٲنٛسہِ غیر سٕنٛدِ دربارس، یِم چھِنہٕ آسان مےٚ گرٕ آمٕتۍ، تۄہہِ گرٕ آمٕتۍ، یِم چھِ آسان رۄب سٕنٛدِس گرس منٛز آمٕتۍ، تٔمِس رۄبس زارٕ پارٕ کرنہِ، تٔمِس رۄبس پننٮ۪ن گۄناہن مغفرت منٛگنہِ، تٔمِس گۄناہن، پننٮ۪ن عیبن، پنٕنۍ عیب رۄبس برونٛہہ کنہِ ترٛاونہِ۔ أتۍ آسان رۄب سٕنٛدِ دربار آسان پُر اُمید تہٕ با اُمید۔ یِمن گژھِ وَنُن، اللہ تعالیٰ دِیِن توفیق تۄہہِ سارنٕے۔ دوٚیِم رُکُن چھُ جمع گژھان، آز چھُ توفیق میلان۔ واللہ، واللہ العالم، یِم تہِ چھِنہ اکثر گرن اندر 100%، بلکہ 99% اگر کانٛہہ بٮ۪مار آسہِ، 100% چھِ آز نٮ۪ماز پران۔ یہِ معموٗل، گوٚو یہِ برکت، یہِ کتھ چھےٚ برکت؟ رمضانس۔ حجُک ثواب میلٮ۪س برابر۔ اللہ اکبر۔ پیغمبر صلی اللہ علیہ وسلم وٕچھ کمہِ انداز سمجھاوان۔ حج چھُ پننِس رٮ۪تس، مگر یُس تۄہہِ منٛز یتھ رمضانس اندر صرف عمرہ کرِ، اور یوٗتاہ حجس، حج مبرور، تیوٗتاہ ثواب چھُس میلان عمرہ کرنس۔ یتھ حجس آز 6 لچھ، 6.5 لچھ رۄپیہِ لگان۔ اگر عمرہ کرن وول آسہِ، حجُک ثواب چھُس لیکھان، بشارت چھُس بوزناوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ حجۃ الوداع، عظیم حج۔ یُتھ حج آسہِ نہٕ دُنیاہَس منٛز کٲنٛسہِ کوٚرمُت۔ حجۃ الوداع گوٚو سُہ حج یُس پانے کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُس گۄڈٕنیُک حج تہِ اوس، ٲخری حج تہِ اوس۔ ییٚمہِ ساتہٕ حج کوٚر پیغمبر رحمت صلی اللہ علیہ وسلمو، جھوک در جھوک گٔے انصار، مہاجر حج کران۔ انصارو منٛز اکھ خاتوٗن، یہِ گٔے نہٕ اَمہِ ساتہٕ حجس پیغمبر صلی اللہ علیہ وسلمس کِہیٖنۍ۔ أمِس اوس ناو اُمہِ سنان۔ اور یُتھُے یہِ وٕچھِکھ، اُمہِ سنانس کوٚر اَکہِ دۄہ سوال پیغمبر رحمتس، اے اُمہِ سنان، تُہۍ کیٛازِ آیِو نہٕ اَسہِ سۭتۍ حجس؟ دوٚپُن، یا رسول اللہ، مےٚ نہ حظ اوس نہٕ زادِ راہ کینٛہہ، مےٚ ٲس نہٕ سوٲرۍ کینٛہہ، مےٚ ٲسۍ نہٕ باقٕے معاملات کینٛہہ۔ بہٕ چھُس نہ واریاہ آز مُسلمان، یِمن شوق آسان دِلس، واللہ، اگر پٔزۍ پٲٹھۍ رمضانس منٛز شوق چھُنہ تھاوان، کٔرِو اُمید، گٔنٛڈِو رۄبس سۭتۍ، زارٕ پار کٔرِو رۄبس۔ واللہ ترِ نہٕ فِکرِ حجس کپٲرۍ سوزِو اللہ تعالیٰ۔ رۄب سوٗزِن یتھ سماعتس حجس، سانٮ۪ن والدینن حج بیت اللہ توفیق، اسہِ گۄناہ گارن تہِ واتنٲیِن تتٮ۪ن۔ یہِ چھُ عظیٖم، یہِ چھُ، کیازِ یہِ چھُ مستجاب دعا، یہِ رمضان آسان۔ یہِ چھُ دعا گژھان قبوٗل۔ ژٕ ما آس افطارس یِم نعمتہٕ یتھ گٔنٛزراوان کینٛہہ، افطار برونٛٹھ کر عٲجزی اختیار، انکسٲری اختیار، پتہٕ آس رۄبس زار پار کران، کیازِ بشارت دِژ یہِ محمد رسول اللہ۔ فرمو، افطار برونٛٹھ چھُ آسان دعاہُک قبوٗلیتُک وقت۔ اللہ اکبر۔ اگرچہ ساعتِ حسن چھُ آسان جمعہ دۄہ، مگر خصوٗصی فرمووُکھ، قبوٗلیتُک وقت چھُ آسان افطار برونٛٹھ وقت۔ تَمہِ ساتہٕ آس رۄبَس کران عٲجز انکسٲری۔ أسۍ چھِ آسان پھِرنہِ پٮ۪ٹھ کران، کھٔزرَن پٮ۪ٹھ، کیلَن پٮ۪ٹھ، مُختٔلِف چیٖزَن آسان ییٚتہِ آسان۔ عٲجز، عٲجز بٔنِو اَتٮ۪ن، کٔرِو رۄبَس زارٕ پار۔ رۄبَس برونٛہہ کَنہِ کٔرِو عٲجزی، دَپُس، رۄبا، یِم فاقہٕ چھے تھاوان چانہِ رضا خٲطرٕ۔ دۄہ چھُس بران چانہِ رضا خٲطرٕ، قیام چھُ کران چانہِ رضا خٲطرٕ۔ رۄبا، کرہم نہٕ پننہِ دربار قبوٗل۔ مےٚ ٲسۍ یہِ مسٲیِل، مےٚ ٲسۍ یہِ مصٲیِب، بہٕ ٲسٕس پریشان، اَکہِ حالہٕ تہٕ بیٚکہِ حالہٕ۔ یِم پریشٲنی کٔرۍزٮ۪م دوٗر۔ انشاءاللہ کرِ اللہ تعالیٰ پریشٲنین دوٗر۔ ژوٗرِم نۄقطہٕ، الصيام بعد الموت على ولي۔ سُہ گوٚو روزٕ تھاونہِ، یِمن روزٕ آسن فرض، مگر پتہٕ ہٮ۪ژکھ نہٕ بٔرِتھ کِہیٖنۍ نہٕ۔ پتہٕ ییٚمِس یِم پتھ کُن قضا آسہٕ اور تِم گُزرے اَمہِ برونٛٹھ، یعنی تِم روزٕ أمِس قرض۔ اگر کٲنٛسہِ مُسلمانس ییٚمۍ رمضان چہِ روزٕ چھےٚ فرض، أمۍ ہیٚچھ نہٕ کِہیٖنۍ، وۄنۍ چھِ أمِس قضا کرٕنۍ، یہِ اوس بٮ۪مار یا سفرس منٛز، اَمہِ برونٛٹھٕے گُزریو یہِ، یِم روزٕ چھِ أمِس قرض۔ قرض، یاد تھٲیزیو لفظ قرض۔ قرض چھِ أسۍ وَنان تَتھ چیٖزَس یُس أمۍ روٚٹمُت آسہِ، مگر وۄنۍ چھُس نکھٕ والُن۔ اَتھ چھِ وَنان قرض۔ صحیح مسلمس منٛز چھِ رِوایت، اَمہِ برونٛہہ صحیح بخاریَس منٛز تہِ، امام بخاری رحمہ اللہ علیہ، من مات وعليه صيام صام عنه وليا، یُس تۄہہِ منٛز گُزرِ اور أمِس پٮ۪ٹھ آسہِ روزٕ فرض اور پتہٕ أمۍ سٕنٛدۍ ولی وارثیٖن، یِمن پٮ۪ٹھ چھُ لازم أمۍ سٕنٛدۍ روزٕ کرٕنۍ یِم مُکمل۔ أمۍ سٕنٛدۍ روزٕ کرٕنۍ یِم مُکمل۔ صحیح مسلمس منٛز چھُ حدیث مبارک، أکۍ شخصن کوٚر سوال در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپُن، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حظ ٲس موج، تٔمِس حظ آسہٕ روزٕ فرض، مگر کینٛہہ چیٖز، کینٛہہ تکلیٖف ٲسۍ، تٔمۍ ٲسۍ نہٕ یِم روزٕ بٔرِتھ، مگر وۄنۍ حظ کرے سُہ قضا، سۄ حظ گٔے اَمہِ برونٛٹھٕے گُزرِتھ۔ مےٚ کیٛاہ حُکُم چھُ؟ نبی اکرم صلی اللہ علیہ وسلم چھُ أمِس شخصس فرمان، دَپان چھُس، لو کان امک دین، اگر چانہِ ماجہِ آسہِ ہے قرض، یُس عام قرض چھُ آسان، اگر چانہِ ماجہِ آسہِ ہے قرض، اکنت قاضیہ، کیٛاہ ژٕ ہٮ۪ککھ سُہ نکھٕ وٲلِتھ؟ سُہ اوسُے نا ژےٚ قضا دیُن۔ مثال، ییٚمہِ ساتہٕ جنازٕ چھُ گژھان، یہِ نۄقطہٕ تھٲیِو یاد، جنازٕ برونٛہہ چھُ سُنت کہِ یہِ کرِ اعلان، أمِس ما چھُ کٲنٛسہِ لین دینُک معاملہٕ، یہِ ما چھُ کٲنٛسہِ داران کینٛہہ، خاص چھُ ضروٗری، یہِ ما چھُ کٲنٛسہِ داران کینٛہہ۔ اگر أمِس دارِ کانٛہہ، سُہ چھُ الگ معاملہٕ، سُہ زانن تِم یِم أمِس دارن، مگر مسلہٕ چھُ شدیٖد، یہِ ما چھُ کٲنٛسہِ داران۔ اگر یہِ کٲنٛسہِ داران چھُ، کیٛازِ تیٚلہِ گوٚو یہِ واجب کمن پٮ۪ٹھ؟ وارثیٖن۔ اَتھ چھِ وَنان ترکیہ۔ أمۍ سٕنٛدِ وراثتہٕ منٛز چھُ اکھ حصہٕ یِوان تُلنہٕ، أمۍ سُنٛد قرض والنہٕ نکھٕ۔ تَمہِ پتہٕ چھُ پتہٕ باقٕے مال بچان۔ ییٚتہِ چھِ دِوان گۄڈَے زٔمیٖنَس تھپھ، دَپان قرض گوٚو نا خبر کَس، فلان یہِ گوٚو نا أمِس۔ اللہ تعالیٰ کٔرِنۍ معاف۔ أمِس چھُ پیغمبر صٲب فرماوان، لو کان علی امک دین، اگر چانہِ ماجہِ قرض آسہِ ہے، اکنت قاضیہ، سُہ اوسُے نا ژےٚ نکھٕ والُن؟ دوٚپُن، قال نعم یا رسول اللہ، اہن حظ، قرض والہٕ بہٕ نکھٕ۔ فرموس، قال فدین اللہ احق ان یطاع۔ دوٚپنس، تیٚلہِ چھُے اللہ تعالیٰ سُنٛد اَمہِ قرض کھۄتہٕ زیادٕ حق تھاوُن رب العالمین۔ إن الحمد لله نحمده ونستعينه ونستغفره. ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا والنساء. واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن خير الحديث كتاب الله، وخير الهدى هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تبارك وتعالى في القرآن الكريم بعد السميع العليم من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون. وقال النبي صلى الله عليه وسلم: قد جاءكم شهر مبارك، شهر مبارك افترض الله عليكم صيامه، وفتحت أبواب الجنة وتغلق الأبواب الجحيم. أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وذهاب مؤمنين وغم مؤمنات وشفاء صدورنا. اللهم اجعل صيامي فيه صيام صائمين وقيامي فيه قيام قائمين ونبهي فيه عن نومة الغافلين وهب لي جرمي فيه يا إله العالمين واعف عني يا عافيا عن المجرمين. اللهم تقبل صيامنا، اللهم تقبل قيامنا وركوعنا وسجودنا وتلاوة القرآن. ربنا تقبل منا إنك أنت السميع العليم. آمين ثم آمين يا رب العالمين يا ذا الجلال والإكرام. تمام قسمٕکۍ حمد و ثنا، شکر و سپاس، تہلیلات و تمہیدات، تسبیحات و تمجیدات لائق و زیب رب العالمین سزاوار، یُس خالق کائنات، مالک ارض و سماوات، یُس خالق بحر و بر، یُس مدبر اعلیٰ، منتظم اعلیٰ پروردگار۔ بیش بہا درود رحمت، درود عظمت ٲسِن پیغمبر آخر الزمان، سید ولد آدم حضرت محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ یِمو اللہ سبحانہ تعالیٰ سُنٛد دین مبین اسہِ تام بآسانی واتنو۔ اللہ تعالیٰ سُنٛد چھُ احسان تہٕ فضل، یِم رب العالمینن وٕنکیٚس عظیم رٮ۪تس اندر یِم سٲنۍ لحظات تہٕ لمحات واتنٲے۔ اور یہِ چھُ اکھ سُہ عظیم رٮ۪تھ، یُس صرف ؤریس منٛز اکھ رٮ۪تھ چھُ یِوان، یتھ منٛز اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ بندے مومنن چھُ یِوان موقعہٕ فراہم کرنہٕ کہِ یِم کرن روٗشمٕتِس رۄبس رٲضۍ، یِم کرن ناراض گٔمتِس رۄبس رٲضۍ، اور یِم پنٕنۍ کارِ کرتوٗت چھِ آسان یِمو معصیتس اندر گُزٲرمٕتۍ، گۄناہن اندر گُزٲرمٕتۍ، اور تِمن چھُ اللہ تعالیٰ از موقعہٕ فراہم کران، ؤلِو یِیِو اللہ تعالیٰ سٕنٛدِ دربارٕ منٛگِو رب العالمینس مغفرت۔ اور اس لیے چھُ ییٚمہِ عظیم رٮ۪تُک، بابرکت رٮ۪تُک اکھ اکھ لمحہ، اکھ اکھ گٔر چھُ انتہٲئی زیادٕ قیمتی مسلمانو۔ اور اوے ٲسۍ ابن رجب الحنبلی رحمہ اللہ تعالیٰ فرماوان، فرمان، رأیت السلف، دپان بہٕ اوسُس وٕچھان پننٮ۪ن اسلافن، پننٮ۪ن سلفن، كانوا يبكون اللهم بلغنا رمضان۔ تِم ٲسۍ آسان اللہ سبحانہ تعالیٰ ہس ودان ودان، رِوان رِوان آسان زارٕ پارٕ کران، اے رب العالمین، انکھ نا سانہِ زندگی منٛز رمضان۔ امہِ پتہٕ فرماو، وكان يبكون، امہِ پتہٕ ٲسۍ بیٚیہِ آسان رمضان یِتھ رۄبس زارٕ پارٕ کران، اللهم تقبل رمضان۔ اے سانہِ کریم رۄب، یہِ رمضان کٔرۍ زِ وۄنۍ پننہِ دربار قبول۔ اور ییٚلہِ أسۍ وٕچھان چھِ رمضان کیٛاہ گوٚو، رمضانُک لفظی معنی چھُ ماخوذ لفظ رمض منٛز، را، میم تہٕ ضاد۔ اور اَمہِ کُے چھُ یہِ ماخوذ رمضان، رمض۔ رمض چھِ أسۍ ونان کانٛہہ چیٖز زالنس۔ ییٚلہِ أسۍ کانٛہہ چیٖز زالان چھِ، اتھ چھِ أسۍ ونان رمض۔ اور چونکہ فرمان ٲسۍ امام قرطبی رحمۃ اللہ علیہ اتھ لفظ شرح کران، فرماوان، فرماوان، انما سمي رمضان لأنه يرمد الذنوب۔ دپان رمضانس چھُ اللہ سبحانہ و تعالیٰ ہن تہٕ محمد رسول اللہ صلی اللہ علیہ وسلم امہِ اعتبار رمضان ووٚنمُت۔ فرمان، لأنه يرمد الذنوب، یہِ چھُ گۄنہن تہِ زالان، تِتھے کٔنۍ أن يحرقها بالأعمال الصالحة۔ اور یِتھ پٲٹھۍ عام چیٖز چھُ زالان زِنِس، نار چھُ زالان زِنِس، اور رمضان چھُ زالان سانٮ۪ن گۄنہن، أن يحرقوا بالأعمال الصالحة، سُہ نار، سُہ زالُن کَمہِ سۭتۍ چھُ؟ اعمال صالحاتو سۭتۍ۔ ییٚلہِ مسلمان، ییٚلہِ امت مسلمہ، ییٚلہِ مرد و زن، ییٚلہِ شباب المسلمین، یِمو ایمانُک دعویٰ آسہِ کوٚرمُت، پٔزۍ پٲٹھۍ زانن قدر و قیمت ییٚمہِ رمضانٕچ، اور پتہٕ دِن بجہِ اعمال صالحات، اور تِہنٛدۍ گۄناہ چھُ اللہ سبحانہ و تعالیٰ چھلان، تِہنٛدۍ گۄناہ چھُ زالان، یِتھ پٲٹھۍ زیُن چھُ امہِ ایندنہٕ سۭتۍ دزان۔ میانیو مسلمانو، میانیو عزیز گرامی قدر نوجوانو، یُس یہِ رمضان چھُ، بہٕ چھُسو تۄہہِ امِچ مبارک بٲدی دِوان، کیازِ یہِ مبارک بٲدی اوس بوزناوان پننہِ زبانہِ مبارکہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِم ٲسۍ فرماوان، آتاکم رمضان، رمضان آساو، شہر المبارک، یہِ چھُ مبارک وول۔ مسلمانو، تۄہہِ چھُو مبارک، کیازِ سٲنۍ لمحات، سٲنۍ لحظات، سٲنۍ یِم گرِ یِم زندگی، یِم کٔرۍ اللہ سبحانہ و تعالیٰ ییٚتھۍ رمضانس اندر شامل۔ اس سے قبل أسۍ پکو برونٛہہ، مگر گزٲرِش چھِ مسلمانن، یہِ چھُنہٕ اصل طریٖقہٕ، یہِ چھُنہٕ جٲیز طریٖقہٕ۔ یِتھ پٲٹھۍ أسۍ چھِ یِوان، وۄنۍ أڑۍ چھِ پران دروازٕ تل نماز اور صف چھِ بٔنِم خالی۔ اس لیے چھےٚ گزٲرِش معتبر، یُس اورٕ آسہِ یِوان، سُہ آسہِ کران صفہٕ بندی منٛز پنُن پان شامل، انشاءاللہ تعالیٰ۔ پٔکِو برونٛہہ برونٛہہ، انشاءاللہ۔ بیان کران محمد رسول اللہ، قد جاءکم شہر مبارک فرض اللہ علیکم صیامہ۔ اے مسلمانو، اے مومنو، اے مرد و زن، یہِ چھُ مبارک تۄہہِ، کیازِ رمضان آو تُہنٛزِ زندگی منٛز۔ فرض اللہ علیکم صیامہ، اللہ تعالیٰ ہن کٔرِ تۄہہِ امِچ روزٕ فرض۔ وفیہ فتح الابواب الجنہ، فرض یٲژ روزٕ، بلکہ روزن سۭتی چھُ رب العالمین جنت کٮ۪ن دروازن یلہٕ تراوان، وتغلق فیہ ابواب الجحیم۔ جنت کٮ۪ن دروازن دروازٕ یلہٕ مٕژراوان اور امہِ پتہٕ چھُ جہنم کٮ۪ن دروازن بند کران رب العالمین۔ وغل فیہ مردۃ الشیاطین۔ مسلمانو، عظیم انعام، عظیم رحمت۔ رب چھُ بڑٮ۪ن بڑٮ۪ن سرکش شیطانن بند کران۔ سُے چھُ از اللہ تعالیٰ سٕنٛز رحمت تہٕ برکت۔ از یِم معصیتس منٛز چھُ پنُن پان آسان شامل کٔرِتھ کہن رٮ۪تن، تِمن چھےٚ رغبت یِوان یتھ مسجد پاکس منٛز، تِمن چھےٚ رغبت یِوان نیکین ہٕنٛز، تِمن چھےٚ رغبت یِوان صیام و طعامُک، تِمن چھےٚ رغبت یِوان قیام لیلُک۔ تِم تہِ چھِ بعض اوقاتن دپان، نہ، نہ، از پزِ نہٕ غلط کرُن، از پزِ نہٕ حرام کھیوٚن، از پزِ نہٕ نظر دٔچھُن کھووُر تُلٕنۍ، کیازِ از چھُ ماہ رمضان۔ یہِ چھُ اللہ تعالیٰ سٕنٛز برکت۔ أکِس حدیث منٛز آو روایت، سلسلۃ الشیاطین۔ ییٚتہِ آو فرماونہٕ، وغل فیہ مردۃ الشیاطین، اور یِمن شیطانن چھِ یِوان قیدس منٛز بند کرنہٕ۔ اور وۄنۍ چھُ سوال، اما سنا تیٚلہِ کیازِ چھِ مسلمان بعض یتھ منٛز تہِ معصیتٕکۍ شکار گژھان، گۄناہ کران؟ اور فرماوان شارحینِ حدیث، فرمووُکھ، یِم بٔڑۍ بٔڑۍ شیطان، یِم بجن بجن گۄناہن کُن چھِ مبتلا کران، مگر انسانس نفس چھُ بذات خود آسان، اتھ پٮ۪ٹھ چھُ انسانس پنُن مجاہد کرُن، اتھ پٮ۪ٹھ چھُ تزکیہ کرُن، کیازِ اتھ نفسس پٮ۪ٹھ چھُ شیطان سُنٛد کنٹرول آسان۔ بٔڑۍ بٔڑۍ شیطان اگر چھِ بند چھِ گژھان، مگر یہِ نفسُک شیطان چھُ انسانس آزاد آسان۔ اتٮ۪ن چھُ انسانس احتیاط برتاوُن، توے چھُ اعمال صالح منٛز زیادٕ زیادٕ دیُن۔ میانیو مسلمانو، میانیو عزیز گرامی۔ گرامی قدر نوجوانو، توے گژھِ ییٚمہِ رمضانُک اکھ اکھ لمحہ، اکھ اکھ ژیوٗہ، اکھ اکھ گٔر قۭمتی زانُن۔ یہِ گژھِ نہٕ ٹایم پاس زٲنِتھ صرف دۄہس تہٕ راتس شۄنٛگُن۔ مُسلمانن اگر دۄہلہِ فون کرِ، دپان، بہٕ اوسُس نہٕ آرام فرماوان۔ قیلولہ چھُنہٕ کرُن گۄناہ کینٛہہ، نہ چھُ یہِ منع، مگر عظیٖم رٮ۪تس اندر صرف پنُن پان، یِم صرف پنٕنۍ یِم 9-8 گھنٹہٕ نِندرِ منٛز گُزارٕنۍ، یہِ چھُنہٕ شایان شان مُسلمانس۔ یہِ چھُ ژےٚ موقعہٕ زیادٕ زیادٕ نیکی حٲصِل کرنُک، یہِ چھُ ژےٚ موقعہٕ یِوان فراہم کرنُک، زیادٕ زیادٕ اعمالِ صالحات کرکھ، انکھ ژٕ بجا۔ یتھ رٮ۪تس چھِ عظیٖم فضیلت۔ واللہ، ییٚلہِ أسۍ پران چھِ، مطالعہ چھِ کران، أکِس أکِس نُقطس یِن اَسہِ واریاہ واریاہ گھنٹہٕ گژھان میسر آسان، أکِس نُقطس کرو أسۍ شرح۔ یہِ چھُ عظیٖم رٮ۪تھ چھُ۔ یہِ چھُ اللہ تعالیٰ ہن سُہ عظمت وول بنومُت۔ یِم اتھ سٲری اعمالِ صالحات، یِم ارکانِ اسلام چھِ، تِم سٲری چھِ مجتمع کران رب العالمین ییٚتھۍ رٮ۪تس اندر۔ صحیح مسلمس کوٚر بیان محمد رسول اللہ، فرمووُکھ، بني الإسلام على خمس، شهادة أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله وإقام الصلاة وآتوا الزكاة وصوم رمضان وحج البيت من استطاع إليه سبيلا۔ دوٚپُکھ، پانٛژھ چیٖز چھُ، پانٛژھ چیٖز گٔنٛزرٲوزیو مُسلمانو۔ یِم چھِ پانٛژھ چیٖز، یِمن ونان چھِ ارکانِ اسلام۔ گۄڈٕنیُک رُکُن چھُ اسلامُک، تتھ چھِ أسۍ ونان شہادتین۔ ییٚلہِ ژٕ زٕ گوٲہی دِکھ، پنُن معبوٗدِ برحق، مسجوٗدِ برحق زانکھ حضرت اللہ جل شانہ و جل ذکرہ۔ یہِ گٔے توحیٖدٕچ گوٲہی۔ گۄڈٕنیُک رُکُن۔ اگر مُسلمانس توحیٖد آسہِ نہٕ سمجھ آمُت، اگر مُسلمانس رۄب سُنٛد کُنیر آسہِ نہٕ سمجھ آمُت، اگر مُسلمانس توحیٖدِ الوٗہیت، توحیٖدِ ربوٗبیت، توحیٖدِ اسماء و صفات آسہِ نہٕ سمجھ آمُت، تٔمِس چھُنہٕ کٕہٕنۍ اثر، واللہ، کہِ سُہ کیٛاہ تھایہِ رٮ۪تہٕ کِس رٮ۪تس روزٕ، سُہ کیٛاہ پرِ پانٛژھ وقت نماز۔ گۄڈٕنِچ بُنیاد چھِ ارکانِ اسلام منٛز توحیٖدس، گۄڈٕنیُک توحیٖد۔ کیٛازِ آز چھُ مُسلمانن بار بار یِوان ییٚمیُک اقرار، یِم چھِ تہلیلات کران، تحمیٖدات پران، تسبیحات کران، تکبیرات پران۔ آز چھُنہٕ کانٛہہ مُسلمان یُس نہٕ غالب، یِمن غالب گُمان چھُ مےٚ کہِ یِم آسن مسنوٗن اذکار دِوان انجام نمازو پتہٕ۔ یہِ چھُ اللہ تعالیٰ سُنٛد فضل۔ یہِ چھُ توحیٖدُک اقرار کران برابر، وِزِ وِزِ پانٛژن وقتن دۄہراوان۔ ییٚلہِ یہِ پران چھُ آسان نمازِ اندر، إياك نعبد وإياك نستعين۔ اے ربا، أسۍ چھِ چٲنی یٲژ عبادت کران، ژےٚ یوت مدد منگان۔ یِمن تمام معبودانِ باطل چھِ چھُٹی کران مُسلمان۔ یِمن بعض ظۄن چھُ آسان، تِم تہِ چھِ آسان یتھ رٮ۪تس منٛز وُزیو۔ تِم چھِنہٕ زیادٕ تِمن جاین گژھان، یِمن جاین معموٗل چھُ کانٛہہ رٮ۪تن آسان۔ تِم چھِ زیادٕ وقت گُزاران مساجدن اندر۔ تِہنٛدۍ اتھٕ چھِ گژھان بدستِ دعا سُہ رب العالمینس کُنُے ہمیشہٕ۔ یِمن اللہ تعالیٰ بچٲیِن توحیٖدٕچ اندر کمزوری تہِ آسان، تِم تہِ چھِ یتھ رٮ۪تس اندر رۄبسٕے کُن آسان رجوع کران۔ کیازِ تِم تہِ چھِ زانان، رۄب صیامت اگر قبولیت بخشن وول چھُ، سۄ چھِ اکٲے ذات حضرت اللہ جل شانہ۔ تتہِ چلہِ نہٕ وۄنۍ ہُہ دربار تہٕ یہِ دربار۔ گوٚو بُنیٲدی چیٖز، توے چھُ اللہ تعالیٰ ہن فرمومُت، يا أيها الذين آمنوا كتب عليكم الصيام۔ گۄڈٕ کوٚر خطاب رب العالمینن أتھۍ نُقطس، اے روزٕ ہسا گٔے پتہٕ فرض، مگر گۄڈٕ فرمان اللہ تعالیٰ، يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون۔ اتھ تہِ بوزو انشاءاللہ شرح۔ مگر گۄڈٕنیُک نۄقطہٕ زانو، یہِ آمنوا کیٛاہ گوٚو؟ گۄڈٕ چھُ وَنان، تۄہہِ چھُ روزٕ فرض تِمن، یِمن اللہ تعالیٰ ہن ایمان رب سۭتۍ کوٚر عطا۔ یِمو پٔتۍ پٲٹھۍ ایمان اوٚن، یِمو پٲٹھۍ سُہ اسلام اوٚن، یُس اسلام ہٮ۪تھ آو محمد رسول اللہ صلی اللہ علیہ وسلم۔ زٕ لفظ۔ اکھ گوٚو ایمان، بیٛاکھ اسلام۔ اور یہِ گژھِ ہمیشہِ یاد تھاوُن، اصوٗلِ تفسیٖرُک چھُ اکھ اصوٗل اکھ۔ اگر یِم دۄنوَے لفظ یِم مترادف چھِ آسان، یِم تہِ حظ چھِ قرآنس مترادف لفظ یِم، یِہُنٛد معنی چھُ اَسہِ باسان سیم۔ اگر أکسٕے آیتس منٛز یِم دۄنوَے لفظ یِن، تیٚلہِ چھُ آسان معنی یِمن الگ الگ۔ ایمانس چھُ الگ معنی، اسلامس چھُ الگ معنی۔ لیکن اگر یِم آیتس منٛز یہِ اکُے لفظ، کُنہِ ساتہٕ اسلام، کُنہِ ساتہٕ ایمان، تیٚلہِ چھُ معنی آسان کُنُے۔ اسلام چھُ مراد تی آسان، ایمان چھُ مراد تی آسان۔ وَإِذَا تَفَرَّقَا اجْتَمَعَا، ییٚمہِ ساتہٕ تِم علیحدہ علیحدہ آسان، معنی چھُ سیم آسان، کُنُے آسان۔ ییٚتہِ اللہ تعالیٰ فرمان، اگر الگ الگ آسان، اگر أکسٕے جایہِ یِن، کیٛازِ ییٚتہِ چھُ یا ایُّہَا الذیٖنَ آمَنوٗ، آیتس منٛز چھُ اکُے آمُت ایٖمانُک ذِکر، اتٮ۪ن چھُ مراد، یہِ گژھِ آسُن گۄڈٕ مُسلمان۔ اتہِ چھُ اسلام تہِ مراد، ایمان تہِ مراد۔ بیٚیہِ چھُ اللہ تعالیٰ فرمان، قالت الاعراب، ییٚلہِ تِمو اعرابیو ووٚن، آمنا، اسہِ اوٚن ایمان۔ اللہ تعالیٰ فرمان، وقالت الاعراب آمنا، ییٚلہِ تِمو اعرابیو ووٚن، اسہِ اوٚن ایمان، یا رسول اللہ صلی اللہ علیہ وسلم، قل لم تؤمنوا، قل لم تؤمنوا، وَنُکھ حظ تۄہہِ اوٚنوُ نہٕ ایمان، ولکن قولوا اسلمنا، دٔپِو تۄہہِ اوٚنوُ اسلام۔ اتٮ۪ن چھِ زٕ لفظ أکسٕے آیتس منٛز، معنی درٛاو الگ الگ۔ وقالت الاعراب، اعرابیو ووٚن، اسہِ اوٚن ایمان۔ قل لم تؤمنوا، دپُکھ یا رسول اللہ، تۄہہِ اوٚنوُ نہٕ ایمان کِہیٖنۍ نہٕ۔ وقولوا اسلمنا، تۄہہِ اوٚنوُ اسلام۔ ولما يدخل الایمان فی قلوبکم، یِہنٛدٮ۪ن دِلن اندر چھُنہٕ وُنہِ ایمان دٲخل گوٚمُت۔ اسلامس منٛز آے، مگر ایمان گوٚو نہٕ وُنہِ دٲخل۔ گوٚو اَتہِ توٚر فِکرِ، ایمان چھُ ظٲہرُک ناو، اسلام چھُ ظٲہرُک ناو، ایمان چھُ اعمالِ باطنہ ہُنٛد ناو۔ ییٚلہِ ایمان گژھِ راسِخ، پتھ گژھِ، یقیٖن گژھِ راسِخ، اتھ چھِ ونان ترسیخ الایمان، تٔمِس ونو أسۍ ایمان۔ اور ییٚمہِ ساتہٕ یہِ ترسیخ الایمان گژھِ مُسلمانس، تٔمِس یِیہِ وننہٕ، اے مُسلمانا، ژےٚ ہا لوٚبُتھ اسلامٕچ اصل حقیٖقت، ژےٚ ہا لوٚبُتھ ایٖمانٕچ تقویت۔ وۄنۍ چھُ رب العالمین فرمان توحیٖد پتہٕ، ژےٚ پٮ۪ٹھ چھےٚ وۄنۍ اللہ تعالیٰ ہن روزٕ کَرِمَژٕ فرض۔ چھُ گۄڈٕنیُک نقطہٕ۔ گوٚو گۄڈٕنیُک کَرِ ترسیخ الایمان، گوٚو أمِس گژھِ آسُن توحیٖدٕچ، أمِس گژھِ آسُن معرفت الٰہ، أمِس گژھِ رۄب سٕنٛدِ پہچان آسٕنۍ۔ من ربک، یہِ گژھِ زانُن رۄب کیٛاہ گوٚو، أمۍ سٕنٛز صفاتِ کاملہ کیٛاہ چھِ، أمۍ سٕنٛدِ صفاتِ جلالہ چھِ کیٛاہ۔ توحیٖد ییٚلہِ آسہِ، یہِ گوٚو گۄڈٕنیُک رُکُن چھُ جمع کران اللہ تعالیٰ۔ دوٚیِم رُکُن چھُ، سۄ گٔے نٮ۪ماز۔ اللہ اکبر۔ نٮ۪ماز، آز وٕچھِو اکثر مساجد چھِ سانہِ آسان بٔرِتھ۔ اللہ تعالیٰ دِیِن توفیٖق۔ تِمن گژھِ نہٕ بٕرٕ بل ونُن۔ تِمن گژھن اللہ تعالیٰ، ہے، تُہۍ کتہِ ٲسِو کہن رٮ۪تن؟ یہِ چھُ اکھ عالم لیکھان، زبردست کتھ اوس اوترٕ لیکھمٕژ أکۍ عالمن۔ دوٚپُن، یُس شخص یِمن آسہِ مختلف ناوو سۭتۍ پُکاران، اللہ تعالیٰ بچٲیِن، ہے، وۄنۍ پیوٚو أمِس یاد، نہ، یِم چھِنہٕ آسان کٲنٛسہِ غیرٕ سٕنٛدِ دربارس، یِم چھِنہٕ آسان مےٚ گرٕ آمٕتۍ، تۄہہِ گرٕ آمٕتۍ، یِم چھِ آسان رۄب سٕنٛدِس گرس منٛز آمٕتۍ۔ تٔمِس رۄبس زارٕ پارٕ کرنہِ، تٔمِس رۄبس پننٮ۪ن گۄناہن مغفرت منٛگنہِ، تٔمِس گۄناہن، پننٮ۪ن عیبن، پنٕنۍ عیب رۄبس برونٛہہ کنہِ ترٛاونہِ۔ أتی آسان رۄب سٕنٛدِ دربار آسان پُر اُمید با اُمید۔ یِمن گژھِ نہٕ وَنُن، اللہ تعالیٰ دِیِن توفیٖق سارنٕے۔ دوٚیِم رُکُن چھُ جمع گژھان، آز چھُ توفیٖق میلان۔ واللہ العالم، یِم تہِ چھِنہ اکثر گرن اندر 100%، بلکہ 99% اگر کانٛہہ بٮ۪مار آسہِ، 100% چھِ آز نٮ۪ماز پران۔ یہِ معموٗل، یہِ برکت، یہِ کتھ چھےٚ برکت؟ رمضانس، رمضانس۔ حالانکہ تٔمِس شخصس چھےٚ پانہٕ پتہ، رۄبن چھُ ووٚنمُت، "اقیموا الصلاۃ"، اے نماز کر قائم۔ تتہِ چھُنہٕ آمُت وننہٕ اقرأ الصلاۃ کینٛہہ۔ اگر اقرأ الصلاۃ گٔیہ، پر سا نماز، پرے کُنہِ ساتہٕ، ترٛاہے کُنہِ ساتہٕ، مگر رۄبن ووٚن لفظ اقیموا الصلاۃ، یہِ چھُ قام یقوم منٛز درٛامُت۔ قائم کر نماز۔ قائم چھِ ونان مسلسل پٔرۍ زِ نماز۔ رۄبن فرمو، "واعبد ربک حتی یأتیک الیقین"۔ مرنہٕ کِس ٲخری شہس تام چھے کرٕنۍ یہِ نماز پرٕنۍ۔ اتہِ چلہِ چون چرا کینٛہہ، مگر یِمن اللہ تعالیٰ یہِ توفیق چھُ دِوان، یتھ رٮ۪تس منٛز چھےٚ برکت ییٚمہِ عظیٖم رٮ۪تٕچ۔ یِم چھِ نمازن کُن لگان پانٛژھ وقت۔ آز چھُ مزوٗر آسان مزوٗرۍ دۄہس، مُلٲزِم آسان دفترس منٛز، کارٕبٲرۍ آسان پننِس دُکانس پٮ۪ٹھ، اور اکھ عام انسان مستورات سٲنۍ یۄس کوٗر ہمشیر، تِمن تہِ یِوان بانگ، دپان، ہے، گۄڈٕ گٔے نماز، پتہٕ گٔے کٲم، گۄڈٕ گٔے نماز، پتہٕ گوٚو فلٲنۍ کٲم۔ یہِ چھُ توفیق باری تعالیٰ یتھ رٮ۪تس اندر اللہ تعالیٰ سٕنٛز۔ دوٚیِم رُکُن۔ ترٛیٚیِم رُکُن چھُ اللہ تعالیٰ فرماوان، سُہ گوٚو زکاتُک رُکُن۔ اقیموا الصلاة وآتوا الزکاة۔ حالانکہ زکاتس چھِ پنٕنۍ شرط و شروٗط۔ زکات ہیٚکہِ انسان شوالس منٛز دِتھ، زکات ہیٚکہِ انسان شعبانس منٛز دِتھ، زکات ہیٚکہِ انسان ذی قعدس منٛز دِتھ، زکات انسان ربیع الاولس منٛز دِتھ۔ مگر دُنیہٕکۍ سٲری مسلمان چھِ یکوار دپان، اگر زکات دِمو، سۄ کرو کوٗشش ییٚتھۍ رٮ۪تس منٛز دِنس۔ اما سنا کیازِ؟ ییٚمہِ رٮ۪تٕچ نزاکت تہٕ برکات وٕچھِتھ۔ دپان دیو اللہ تعالیٰ ما کرِ مزید اتھ منٛز فضل تہٕ برکات عطا۔ زکاتُک اہتمام، اس لیے گژھِ مسلمان یہِ تھاوُن یاد۔ یہِ چھُ سُہ ترٛیٚیِم رُکُن یُس رۄب کران جمع ییٚتھۍ رٮ۪تس اندر۔ اور ژوٗرِم رُکُن، مےٚ چھَنہٕ تفصیٖل اتھ ونٕنۍ کینٛہہ۔ سُہ گوٚو صیام، یتھ ونان چھِ صوم یا روزٕ۔ اور کانٛہہ رٮ۪تھ چھا سُہ یتھ منٛز اسہِ فرض آیہِ روزٕ تھاونہٕ؟ صرف ماہ رمضان۔ رۄب کران بیان، فمن شہد منکم الشہر فلیصمہ۔ اے مسلمانو، یُس تۄہہِ منٛز یہِ رٮ۪تھ لبہِ، رمضانُک ہلال وٕچھِ، تۄہہِ پٮ۪ٹھ چھےٚ لٲزِم روزٕ تھاونہِ۔ تۄہہِ پٮ۪ٹھ چھےٚ لٲزِم روزٕ تھاونہِ۔ توے اوس پیغمبر آخر الزمان صلی اللہ علیہ وسلم تہِ بیان فرماوان، فرض اللہ علیکم صیام۔ رۄبن کرِ تۄہہِ یتھ رٮ۪تس منٛز روزٕ فرض۔ کانٛہہ رٮ۪تھ، اسہِ کوٚر شوال، پتہٕ چھُنہٕ شعبان۔ شعبانس منٛز اوس سُنت تہِ مبارکہ، تِم ٲسۍ اکثر بیشتر روزٕ تھاوان۔ کیٛاہ فرض تھایکھا؟ اسہِ منٛز دِیا کٲنٛسہِ فتوا، ہے، ییٚمۍ نا پھُٹرو شعبانُک دۄہ، أمِس لگہِ فتوا؟ نہ، دپوس تِم چھِ سُنت نوافل، مگر فرض روزٕ صرف رمضان چھُ روزٕ۔ پوٗنٛژِم رُکُن، سُہ گوٚو حج۔ من استطاع حج البیت من استطاع الیہ سبیلا۔ یہِ چھُ رۄب کران جمع ییٚتھۍ رٮ۪تس۔ اور حج چھُ سۄ عبادت، سُہ رُکُن اسلام اندر، ییٚمہِ خٲطرٕ رۄبن چھُ اکھ رٮ۪تھ کوٚرمُت متعین۔ حج ہٮ۪ککھ نہٕ کٔرِتھ شوالس منٛز، شعبانس منٛز، ذی قعدس منٛز، بیٚیہِ کُنہِ رٮ۪تس اندر۔ یِتھ پٲٹھۍ رمضان خٲطرٕ چھُ مخصوٗص رٮ۪تھ رمضان روزٕ خٲطرٕ، یِتھے پٲٹھۍ چھُ حج خٲطرٕ مخصوٗص رٮ۪تھ ذی الحج۔ ذی الحج ورٲے دپان بہٕ کرٕ حج، مگر حج ہٮ۪ککھ نہٕ کٔرِتھ۔ مگر وٕچھِو برکت، وٕچھِو عظمت، وٕچھِو اہمیت، وٕچھِو افادیت۔ رۄب کران بیان بذریعہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ حج اگر چھُ یِوان ذی الحجس منٛز کرنہٕ، مگر تعلیٖم دِژ محمد رسول اللہ۔ ثواب کی نیت، عبادت کی نیت، ییٚمہِ رٮ۪تہٕ کی نسبت آو فرمانہٕ، بیان کرن عبداللہ بن عباس رضی اللہ تعالیٰ عنہ۔ فرمان محمد رسول اللہ صلی اللہ علیہ وسلم کوٚر اسہِ نِش بیان، فَإِذَا جَاءَ رَمَضَانُ فَاعْتَمَرَ۔ یُس تۄہہِ منٛز کانٛہہ شخص عمرہ کرِ رمضانس اندر، فَإِنَّ عُمْرَةً فِيهِ، عمرہ کرِ رمضانس اندر، تَعْدِلُ حَجَّةً، فرمووُکھ حجُک ثواب میلٮ۪س برابر۔ اللہ اکبر۔ پیغمبر صلی اللہ علیہ وسلم وٕچھ کمہِ انداز سمجھاوان۔ حج چھُ پننِس رٮ۪تس، مگر یُس تۄہہِ منٛز یتھ رمضانس اندر صرف عمرہ کرِ، اور یوٗتاہ حجس حج مبروٗر، تیوٗتاہ ثواب چھُس میلان عمرہ کرنس۔ یتھ حجس آز 6 لچھ، 6.5 لچھ رۄپیہِ لگان۔ اگر عمرہ کرن وول آسہِ، حجُک ثواب چھُس لیکھان، بشارت چھُس بوزناوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ حجۃ الوداع، عظیٖم حج۔ یُتھ حج آسہِ نہٕ دُنیاہَس منٛز کٲنٛسہِ کوٚرمُت۔ حجۃ الوداع گوٚو سُہ حج یُس پانے کوٚر محمد رسول اللہ، یُس گۄڈٕنیُک حج تہِ اوس، ٲخری حج تہِ اوس۔ ییٚمہِ ساتہٕ حج کوٚر پیغمبر رحمت صلی اللہ علیہ وسلمو، جھوک در جھوک گٔے انصار، مہاجر حج کران۔ انصارن منٛز اکھ خاتوٗن اکھ، یہِ گٔے نہٕ اَمہِ ساتہٕ حجس پیغمبر صلی اللہ علیہ وسلم کِہیٖنۍ۔ أمِس اوس ناو اُمہِ سنان۔ اور یُتھُے یہِ وٕچھِتھ اُمہِ سنانس کوٚر اَکہِ دۄہ سوال پیغمبر محمدس، اے اُمہِ سنان، تُہۍ کیٛازِ آیِو نہٕ اَسہِ سۭتۍ حجس؟ دوٚپُن، یا رسول اللہ، مےٚ نہ حظ اوس نہٕ زادِ راہ کینٛہہ، مےٚ ٲس نہٕ سوٲرۍ کینٛہہ، مےٚ ٲسۍ نہٕ باقٕے معاملات تہِ۔ بہٕ چھُس نا واریاہ از مُسلمان، یِمن شوق آسان دِلس، واللہ، اگر پٔزۍ پٲٹھۍ رمضانس منٛز شوق چھُنہ تھاوان، کٔرِو اُمید، گٔنٛڈِو رۄبس سۭتۍ، زارٕ پار کٔرِو رۄبس۔ واللہ ترِ نہٕ فِکرِ حجس کپٲرۍ سوزِ اللہ تعالیٰ۔ رۄب سوٗزِن یتھ سماعتس حجس، سانٮ۪ن والدینن حجِ بیت اللہ توفیق، اسہِ گۄناہ گارن تہِ واتنٲیِن تتٮ۪ن۔ یہِ چھُ عظیٖم، یہِ چھُ کیٛازِ یہِ چھُ مستجاب دعا، یہِ رمضان۔ یہِ چھُ دعا گژھان قبوٗل۔ ژٕ ما آس افطارس یِم نعمتہٕ یتھ گٔنٛزراوان کینٛہہ، افطار برونٛٹھ کر أزۍ اختیار، انکسٲری اختیار، پتہٕ آس رۄبس زار پار کران، کیٛازِ بشارت دِژ محمد رسول اللہ۔ فرمو، افطار برونٛٹھ چھُ آسان دعا و قبولیت وقت۔ اللہ اکبر۔ اگرچہ ساعتِ حسن چھُ آسان جمعہ دۄہ، مگر خصوٗصی فرمووُکھ، قبولیتُک وقت چھُ آسان افطار برونٛٹھ وقت۔ تَمہِ ساتہٕ آس رۄبس کران عٲجز انکسٲری۔ أسۍ چھِ آسان پھِرنہِ پٮ۪ٹھ کران، کھٔزرن پٮ۪ٹھ، کیلن پٮ۪ٹھ، مُختٔلِف چیٖزن آسان ییٚتہِ آسان۔ عٲجز، عٲجز بٔنِو اَتٮ۪ن، کٔرِو رۄبس زار پار، رۄبس برونٛہہ کنہِ کٔرِو عٲجزی، دَپُس، رۄبا، یِم فاقہٕ چھِ تھاوان چانہِ رضا خٲطرٕ۔ دۄہ چھُس بران چانہِ رضا خٲطرٕ، قیام چھُ کران چانہِ رضا خٲطرٕ۔ رۄبا، کرہم نہٕ پننہِ دربار قبوٗل۔ مےٚ ٲسۍ یہِ مسٲیِل، مےٚ ٲسۍ یہِ مسٲیِل، بہٕ ٲسٕس پریشان، اَکہِ حالہٕ تہٕ بیٚکہِ حالہٕ۔ یِم پریشٲنی کٔرۍزٮ۪م دوٗر۔ انشاءاللہ کرِ اللہ تعالیٰ پریشٲنیَن دوٗر۔ أمِس کوٚرُکھ اُمہِ سنانس، دوٚپ، "ژٕ کیٛازِ آکھ نہٕ؟ تُہۍ کیٛازِ آیِو نہٕ اَسہِ سۭتۍ حجس؟" دوٚپُن، "یا رسول اللہ، مےٚ نہ حظ اوس نہٕ زادِ راہ، بہٕ کتہِ گژھٕ ہا؟" أمِس دِژ بشارت پیغمبر آخر الزمان صلی اللہ علیہ وسلم، فإن عمرة في رمضان تقضي حجه معي۔ اے اُمہِ سنان، وۄنۍ چھِ ژےٚ بشارت دِوان محمد رسول اللہ۔ وۄنۍ اگر ژٕ حج کرکھ مگر رمضان چی شرط، رمضانس منٛز کٔرۍ زِ حج، زن کوٚرُتھ حج با محمد رسول اللہ۔ عمرہ کٔرۍ زِ رمضانس منٛز، زن کوٚرُتھ حج کٔمِس سۭتۍ؟ محمد رسول اللہ۔ گوٚو یِم سٲری عبادات، یِمن چھُ جمع کران نبی اکرم صلی اللہ علیہ وسلم یِمن یتھ ایام منٛز۔ ابو ہریرہ رضی اللہ عنہ، ابو سعید خدری رضی اللہ، زٕ راوی چھِ حدیث مبارکس، ابن ماجہ چھُ حدیث مبارک، صحیح حدیث مبارک۔ دپان اکہِ ساتہٕ فرمو اسہِ نِش واز محمد عربی صلی اللہ علیہ وسلم۔ اور واز برونٛہہ کوٚر قسم، والذی نفسی بیدہ، یہِ فرمو ترٛیٚیہِ لٹہِ۔ والذی نفسی بیدہ، مےٚ چھُ قسم تٔمِس رب العالمین سُنٛد، ییٚمۍ سٕنٛدِس دستہِ مبارکس اندر چھُ میون جانِ مقدس، یعنی محمد عربی صلی اللہ علیہ وسلم سُنٛد۔ ییٚلہِ قسم دپان، اسہِ گٔے زبردست لرزٕ خیز کیفیت گٔے اسہِ طٲری۔ دپان، امہِ پتہٕ وُچھ اسہِ، اسہِ وُچھ چشمانِ مبارکن أنٛدرٕ تری گٔمٕژ حٲصِل۔ امہِ پتہٕ فرمووُکھ نبی رحمتو، ما من عبد بصلى والصلوات الخمس، ما من عبد يصلي صلوات الخمس وصوم رمضان ويخرج الزكاة يجتنب الكبائر السبع۔ فرمووُکھ ژور چیٖز۔ فرمووُکھ، ییٚمۍ شخصن تۄہہِ منٛز نماز پرِ، پانٛژھ وقت نماز۔ از کٔژ مُسلمان پران؟ پانٛژھ وقت۔ یِم چھِ کافر۔ بیٚیہِ فرمووُکھ دوٚیِم، وصوم رمضان، بیٚیہِ تھایہِ رمضان چھُ روزٕ۔ ويخرج الزكاة، بیٚیہِ دِژٕن ہمیشہِ زکوٰۃ کٔڑِن پننِس مالس۔ يجتنب الكبائر السبع، بیٚیہِ روٗز ستن گۄناہن نِش محفوٗظ۔ اور یِم ستھ گۄناہ، یِمن چھِ ونان موبقات، سبع موبقات، ستھ بٔڑۍ گۄناہ۔ قتل، شراب، سوٗد، جوا، یِتھے پٲٹھۍ اللہ تعالیٰ کٔرِن رحم، یُس یہِ جادو، سحرگری، یِتھے پٲٹھۍ شرک، یِم چھِ ستھ بٔڑۍ گۄناہ گٔنٛزرٲومٕتۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ بیٚیہِ رٔٹۍ تِمو ستو گۄناہ نِش معاف، فرمووُکھ، إلا فتح له أبواب الجنة۔ اللہ اکبر۔ أمۍ سٕے شخصس چھِ یِوان ترٛاونہٕ جنتٕکۍ دروازٕ یَلہٕ۔ ییٚتہِ چھُ مطلقاً گۄڈٕ فرموومُت۔ فرمووُکھ، إلا له فتحت أبواب الجنة۔ أمۍ سٕنٛدِ خٲطرٕ چھُ یِوان جنت کٮ۪ن دروازن سارنٕے یَلہٕ ترٛاونہٕ۔ اَمہِ پتہٕ یِوان عرض أمِس کرنہٕ، ادخلوا بالسلام، گژھو وۄنۍ سلامتی سان دٲخل جنتس منٛز۔ اور کامہِ کٔر چھس ستھ گۄناہ نِش بچُن، بیٚیہِ رمضان چھُ روزٕ، پانٛژھ وقت نماز اور پننِس مالس زکوٰۃ۔ اور یِم سارے اعمال چھِ از الحمدللہ مسلمان دِوان انجام۔ از چھُنہٕ گۄناہ تہِ سہل کران، از چھُ زکوٰۃ تہِ دِوان، از چھُ روزٕ تہِ تھاوان، از چھُ الحمدللہ پانٛژن وقتن نماز اہتمام تہِ کران۔ اس لیے زان یتھ رٮ۪تس کۭژاہ چھِ اہمیت۔ یہِ چھُ سُہ رٮ۪تھ، یتھ رٮ۪تس اللہ تعالیٰ ہن واریاہ چھےٚ تاریخ اعتبار تہِ فضیلت دِژمٕژ۔ تاریخ اعتبار، ہسٹوریکل بیک گراؤنڈ اگر وٕچھو ییٚمہِ رٮ۪تُک، یِہوٚے چھُ سُہ رٮ۪تھ، ییٚمہِ رٮ۪تہٕ کِس 17مِس تٲریٖخس پٮ۪ٹھ اور 2 ہجری اندر عظیم جنگ آو لڑنہٕ، یُس مسلمانن تہٕ کفارن درمیان عظیم جنگ آو۔ بدر کِس مقامس پٮ۪ٹھ، یتھ ونان چھِ جنگِ بدر، یہی مہینہ۔ اور یتھ متعلق اللہ تعالیٰ ہن فرموو، "ولقد نصركم الله ببدر وأنتم أذلة فاتقوا الله لعلكم تشكرون۔" یا رسول اللہ، فرمان، "ولقد نصركم الله ببدر"، تُہۍ چھِو نا زانان، وٕچھان، تتھ بدر کِس مقامس پٮ۪ٹھ کِتھ پٲٹھۍ دِژ اللہ تعالیٰ ہن تۄہہِ فتح۔ ییٚلہِ کہِ زن تُہۍ کمزور ٲسِو، پس روٗزِو اللہ تعالیٰ ہس کھوژان، تاکہِ تُہۍ بٔنِو اللہ تعالیٰ ہس شُکر گُزار۔ میانیو مسلمانو، یِہوٚے چھُ سُہ رٮ۪تھ، اور یِہوٚے چھُ سُہ رٮ۪تھ، ییٚمہِ رٮ۪تہٕ کِس 21مِس تٲریٖخس پٮ۪ٹھ 8 ہجری اندر عظیم فتح گٔے مسلمانن نصیبس۔ یتھ ونان چھِ أسۍ فتح مکہ۔ مکہ گوٚو فتح بیٚیہِ دُبارٕ، یتھ اللہ تعالیٰ ووٚن، "وفتحا مبینا"۔ عظیم فتح، بٔڑ فتح۔ یِہوٚے چھُ سُہ رٮ۪تھ، یتھ منٛز ییٚمہِ رٮ۪تہٕ کِس 25مِس تاریٖخس پٮ۪ٹھ خانہ کعبٕکۍ تِم زبردست معبودانِ باطل لات، عزیٰ، یغوث، نسر ٲسۍ آمٕتۍ نصب کرنہٕ، تِم آیہِ ییٚتھۍ منٛز ییٚمہِ کِس 25مِس تاریٖخس مسمار کرنہٕ۔ یتھ چھِ تاریخی اعتبار تہِ اہمیت۔ اور اگر تاریخی اعتبار دۄہ گژھِ، خطبہٕ گژھِ ییٚتہِ سۭتی، مگر بہٕ یِمہٕ واپس انشاءاللہ تعالیٰ۔ وننُک غرض غایت چھُ، یتھ رٮ۪تس کٔرِو قدر، یہِ زٲنِو غنیمت، امیُک اکھ اکھ لمحات۔ صیام زٲنِو، صیام کیٛاہ گوٚو؟ الصیام چھِ أسۍ ونان رُکنس۔ الصیام گوٚو الامساک، رُکُن، التعبد للہ۔ رب العالمینس عبادت زٲنِتھ رُکُن۔ الامساک عن الطعام والشرب وعن المفطرات، کھٮ۪ن نِش، چٮ۪ن نِش، مفطراتو نِش، یِمو چیٖزو سۭتۍ روزٕ چھےٚ بٲطِل گژھان، تِمو چیٖزو رُکُن۔ فجرِ پٮ۪ٹھ، طلوع فجر صادق پٮ۪ٹھ اور غروب آفتابس۔ یہِ چھُ عموماً أسۍ ونان، یہِ ہسا گوٚو، اتھ چھِ أسۍ ونان رمضان یا روزٕ۔ یہِ روزٕ چھُ تقاضہٕ کران انسانس، ژےٚ چھُے اللہ تعالیٰ تھاوان اکہِ خاص مخصوص وقتہٕ پٮ۪ٹھٕ مخصوص وقتس تام تمام چیٖزن نِش پتھ۔ چاہے سُہ چون حلال کھٮ۪ن چھا، حلال چٮ۪ن چھا، تِم کم چیٖز چھا، بیہودہ کلام چھا، حرام چیٖز چھا، تِمن نِش چھُ ژےٚ امساک کرُن، اختیٲری کرُن۔ توے چھُ اللہ تعالیٰ تقاضہٕ، انشاءاللہ اگر موقعہٕ بیٚکِس جمعس منٛز، تتھ منٛز تٔرِو فکرِ، امیُک بنیٲدی گوٗج کیٛاہ چھِ امہِ رمضانٕچ، غایت رمضان۔ اور یُس وۄنۍ آز تہِ ییٚمیُک دۄہ پھٕٹرایہِ، ترکہ کبیر، دپان ساروی کھۄتہٕ بوٚڑ گۄناہ۔ یُس آز تہِ اتھ رمضانس بے قدر بنہِ۔ بیان ٲسۍ کران جمہور علماء فرماوان، من افطر یوما من رمضان فی غیر عذر، یُس تۄہہِ منٛز اکھ دۄہ پھٕٹرایہِ، اکھ دۄہ بغیر عذر، اور یِمن عذر چھُ، تِمن چھِ اہلِ اعذار ونان، تِم ہٮ۪کن تھٲوِتھ، پھٕٹرٲوِتھ روزٕ قضا کٔرِتھ، مگر ییٚمِس نہٕ کانٛہہ عذر آسہِ، پتہٕ پھٕٹرایہِ اکھ دۄہ، لا تحصل له صیام دہر۔ دپان اگر سٲرسٕے عمرِ روزِ روزدار، تیٚلہِ تہِ ہیٚکہِ نہٕ امیُک کفا برابر کٔرِتھ۔ سٲرسٕے عمرِ تھٲیِن روزدار اکھ دۄہ، اکہِ دۄہ باپتھ تھٲیِن سٲرسٕے عمرِ، سٲرسٕے زمانس۔ یہِ ژےٚ رۄبن وٲنٛس دِژ سٲرسٕے عمرِ تھٲیِن روزٕ۔ مگر یتھ گژھِ نہٕ أکِس دۄہس برابر کینٛہہ۔ اور دوٚیِم نقطہٕ سمجھزیو، فرمان تارک مشکوک الاسلام، یُس اتھ بے قدر آسہِ، یُس نہٕ اتھ قدر کرو، فرمووُکھ تٔمۍ سُنٛد اسلام چھُ مشکوک اسلام۔ مشکوک اسلام مراد چھُ، علماء سلف کرن بیان، من ترک الصیام جحودا، یُس تۄہہِ منٛز اکھ دۄہ پھٕٹرایہِ عمداً، دپہِ وَلہٕ مےٚ کیٛاہ گژھِ، بہٕ کھٮ۪مہٕ دۄہلہِ تہِ سحر، مےٚ کیٛاہ پرواہ چھُ، تھٲیِو روزٕ تھٲیِو، مےٚ چھُنہٕ اَتھ سۭتۍ غرضا غایت۔ واستحلالا فقد خرج من الاسلام مرتدا۔ یہِ چھُ بوٚڑ خطرناک مسلہٕ۔ فرمووُکھ، امہِ اعتبار، امہِ غروٗر، امہِ تکبر پھٕٹرایہِ دۄہ۔ ہو علماء فرمان، سلف ٲسۍ بیان کران، اور خرج من الاسلام مرتدا، زن ژوٚل اسلامس نٮ۪بر تہٕ مرتد بنیو۔ اللہ اکبر۔ یہ آسان بات نہیں اس کی بے قدری کرنا۔ یہِ چھُ اَسہِ باسان سہل چیٖز۔ اور رمضانس امہِ پتہٕ ٲسۍ فرماوان، ومن ترک تہاونا فیوجب علیہ توبہ والقضاء۔ ییٚمِس وۄنۍ کُنہِ اعتبار پھٕٹہِ، أمۍ سُنٛد گۄڈٕنیُک چیٖز آسہِ، گژھِ رۄبس معٲفی منٛگُن، دوٚیِم گژھِ قضا کرُن، اور ترٛیٚیِم فرمان کفار تہِ گژھِ دیُن۔ جمہوٗر فرماوان قضا تہِ کرِ، کفار تہِ۔ وعند ابی حنیفہ والقضاء فقط۔ ابو حنیفہ ونان قضا یوت کٔرِن، مگر مراد چھُ ونُن یہِ نقطہٕ ییٚتٮ۪تھ کہِ یتھ رٮ۪تس بٔنِو قدردان۔ اکہِ ساتہٕ چھُ یاد، ییٚمہِ ساتہٕ ہردس منٛز اوس ماہ رمضان، سانہِ مستورات آسہٕ سیوٚد پھتٮ۪ن منٛز بتہٕ ساران۔ پتہٕ اللہ تعالیٰ سُنٛد قہر، تۄہہِ چھُ سُہ معلوٗم، سہلاب کِس صوٗرتس منٛز۔ اللہ تعالیٰ سٕنٛز نافرمٲنی مہ کٔرِو۔ یِم تگن گٔے رِہاے واریاہ قومو، قومِ لوٗطن تہِ دوٚپ، اَسہِ کیٛاہ کرِ رب العالمین سُہ عذاب؟ قومِ عادن، قومِ ثموٗدن، یِمو دوٚپ، اَسہِ کیٛاہ کرِ رب العالمین سٕنٛز یہِ حکمت؟ ییٚلہِ اللہ تعالیٰ چھُ یِمن بدلہٕ ہٮ۪نس پٮ۪ٹھ، آز چھُ مُسلمان واریاہ زیادٕ پریشان، اور تَمیُک بُنیٲدی وجہ چھُ رب سٕنٛز نافرمٲنی۔ اکھ اہم نقطہٕ انشاءاللہ أسۍ کرو لگان اختتام، سُہ گوٚو تقدیم صوم علی الصلاۃ۔ نماز چھا بہتر کِنہٕ روزٕ چھا بہتر؟ اور ارکان اسلام چھِ ونان، امہِ اعتبار یۄس امِچ ترتیٖب چھےٚ، نماز چھےٚ زیادٕ فضیلت واجِنۍ بنسبت روزٕ نِش۔ کیازِ روزٕ چھےٚ صرف رٮ۪تس منٛز، ؤریس منٛز اکہِ لٹہِ فرض رٮ۪تس، اور ہُم چھِ پانٛژن وقتن برابر مسلسل پرٕنۍ۔ مگر فرمان تقدیم الصوم علی الصلاۃ، کینٛژن چیٖزن اندر چھِ روزے بنان فضیلت واجِنۍ نماز پٮ۪ٹھ۔ تتھ چھُ گۄڈٕنیُک چیٖز، الحائض تقضی صوم ولا صلاۃ۔ یِمن سانٮ۪ن مستوراتن ایامِ تکلیف چھِ آسان، ایامِ مخصوٗصہ چھِ آسان، اگر یِمن یِم ایامِ مخصوٗص آے اور یِمن چھنہٕ نہ نماز پرٕنۍ نہ روزٕ تھاوٕنۍ۔ ایامِ تکلیف، حیضٕکۍ ایام یتھ ونان چھِ أسۍ، نہ چھکھ روزٕ تھاونہِ، نہ چھکھ نماز پرنہِ۔ مگر ییٚمہِ ساتہٕ یِم ایام گژھن ختم، رٮ۪تھ گژھِ ختم، یِمن چھےٚ قضا کرنہِ روزٕ، نماز نہٕ کینٛہہ۔ اللہ تعالیٰ ہن ووٚن نہٕ یِمن نماز یۄس پھُٹ تۄہہِ ترٛٮ۪ن دۄہن یا امہِ کھۄتہٕ زیادٕ دۄہن، تۄہہِ چھےٚ نماز پرنہِ؟ نہ، نماز آو نہٕ پرنہٕ، بلکہِ حُکم آو کرنہٕ کہِ ییٚمہِ ساتہٕ تۄہہِ ایامِ مخصوٗصن اندر، مگر روزٕ چھےٚ تۄہہِ قضا کرٕنۍ۔ چھُ گۄڈٕنیُک نقطہٕ یُس اتھ روزس چھُ بناوُن فضیلت واجِنۍ نماز۔ کیازِ مستوراتن آو وننہٕ قضا کٔرِو رمضان چہِ، نمازن نہٕ کینٛہہ۔ دوٚیِم، العاجز عن الصلاۃ لا یفدی۔ اگر عٲجِز آسہِ انسان، مجبوٗری سبب آسہِ انسان، کُنہِ مُشکِلاتس منٛز آسہِ، کانٛہہ مُشکِلاتن اندر بیمار آسہِ، مثلاً بیمار آسہِ شخص، أمِس کیٛاہ وننہٕ؟ أمِس ووٚن رب العالمینن ایاما معدودات۔ اے یِم ایامن معلومات یا معدودات چھِ گٔنٛزرٲومٕتۍ دۄہ۔ فمنکم مریضا او علی سفر فعدة من ایام اخر۔ اگر ژٕ بیمار چھُکھ اور ژٕ ہیوٚکُکھ نہٕ اَمہِ سبب روزٕ تھٲوِتھ کینٛہہ، مگر یِم دۄہ یِم ژےٚ پھُٹن، یِم کٔرۍ زِ قضا، رمضان پتہٕ بٔرۍ زِ یِم دۄہ۔ اگر کٲنٛسہِ بٮ۪مارِ منٛز نٮ۪ماز پھُٹ، أمِس چھَنہٕ قضا اَتھ کَرٕنۍ کینٛہہ۔ اگر کٲنٛسہِ تکلیٖف دہ سۭتۍ نٮ۪ماز پٔر نہٕ، یہِ ہیٚکہِ نہٕ قضا کٔرِتھ کینٛہہ، مگر روزٕ چھَس کَرنہِ قضا۔ الصوم فی سفر لا یقصر کالصلاۃ۔ سفرس منٛز۔ اگر سفرس دوران چھُکھ، حُکم چھی، سُنت چھی، ژٕ ہٮ۪ککھ پننہِ نمازِ نصف نصف کٔرِتھ، یعنی قصر پٔرِتھ۔ ژٕ ہٮ۪ککھ جمع پننہِ صلات کٔرِتھ۔ ژٕ ہٮ۪ککھ سُنت تہِ ترٲوِتھ، فرضن منٛز تہِ زٕے رکعت پٔرِتھ، اگر ژور رکعت آسنے پرنہِ۔ یہِ چھِ قصر نماز گژھان سُنت۔ کیٛاہ أمِس آوا روزدارس وننہٕ اگر سفرس منٛز چھُکھ؟ نہ، أمِس آو وننہٕ، ژےٚ ونے ژےٚ تھٲیزِ اکھ اوٚڑُے گنٹہٕ یا اوٚڑُے دۄہ۔ نہ، اتہِ آو وننہٕ ژےٚ چھے قضا کرٕنۍ مگر برابر اکھ دۄہ۔ برابر اکھ دۄہ أکِس مسافرس۔ اگر ژےٚ أمِس سفرس منٛز رۄخصت چھےٚ، مگر یہِ ہیٚکہِ قضا کٔرِتھ روزٕ برابر اکھ دۄہ، أکِس دۄہس بدلہٕ اکھ دۄہ۔ أمِس یی نہٕ وننہٕ نٮ۪مازِ پٮ۪ٹھ ہے ژٕ اَتھ تھٲیزِ اوٚڑُے دۄہ، ژٕ گٔژھ اَکے بجہِ افطار۔ نہ، ژوٗرِم نۄقطہٕ، الصيام بعد الموت على ولي۔ سُہ گوٚو روزٕ تھاونہِ، یِمن روزٕ آسان فرض، مگر پتہٕ ہٮ۪ژکھ نہٕ بٔرِتھ کِہیٖنۍ نہٕ۔ پتہٕ أمِس یِم پتھ کُن قضا آسہٕ اور تِم گُزرے اَمہِ برونٛٹھ، یعنی تِم روزٕ أمِس قرض۔ اگر کٲنٛسہِ مُسلمانس ییٚمہِ رمضان چہِ روزٕ چھےٚ فرض، أمۍ ہیٚچھ نہٕ کِہیٖنۍ، وۄنۍ چھِ أمِس قضا کرٕنۍ، یہِ اوس بٮ۪مار یا سفرس منٛز، اَمہِ برونٛٹھٕے گُزریو یہِ، یِم روزٕ چھِ أمِس قرض۔ قرض، یاد تھٲیزیو لفظ قرض۔ قرض چھِ أسۍ ونان تتھ چیٖزس یُس أمۍ روٚٹمُت آسہِ، مگر وۄنۍ چھُس نکھٕ والُن۔ اتھ چھِ ونان قرض۔ کیازِ؟ صحیح مسلمس منٛز چھِ روایت، امہِ برونٛہہ صحیح بخاریس منٛز تہِ، امام بخاری رحمہ اللہ علیہ، من مات وعليه صيام صام عنه وليه، یُس تۄہہِ منٛز گُزرِ اور أمِس پٮ۪ٹھ آسہِ روزٕ فرض اور پتہٕ أمۍ سٕنٛدۍ ولی وارثین، یِمن پٮ۪ٹھ چھُ لازم أمۍ سٕنٛدۍ روزٕ کرٕنۍ مُکمل۔ أمۍ سٕنٛدۍ روزٕ کرٕنۍ مُکمل۔ صحیح مسلمس منٛز چھُ حدیث مبارک۔ أکۍ شخصن کوٚر سوال در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپُن، یا رسول اللہ، مےٚ حظ ٲس موج، تٔمِس حظ آسہٕ روزٕ فرض، مگر کینٛہہ چیٖز، کینٛہہ تکلیٖف ٲسۍ، تٔمۍ ٲسۍ تِم روزٕ مٔرِتھ، مگر وۄنۍ حظ کرے سُہ قضا، سۄ حظ گٔے اَمہِ برونٛٹھٕے گُزرِتھ۔ مےٚ کیٛاہ حُکُم چھُ؟ نبی اکرم صلی اللہ علیہ وسلم چھُ أمِس شخصس فرمان، دَپان، لو كان أمك دين، اگر چانہِ ماجہِ آسہِ قرض، عام قرض چھُ آسان، اگر چانہِ ماجہِ آسہِ قرض، أكنت قاضيه، کیٛاہ ژٕ ہٮ۪ککھ سُہ نکھٕ وٲلِتھ؟ سُہ اوسُے نا ژےٚ قضا دیُن۔ مثال، ییٚمہِ ساتہٕ جنازٕ چھُ گژھان، یہِ نۄقطہٕ تھٲیِو یاد۔ جنازٕ برونٛہہ چھُ سُنت کہِ یہِ کرِ اعلان، أمِس ما چھُ کٲنٛسہِ لین دینُک معاملہٕ، یہِ ما چھُ کٲنٛسہِ داران کینٛہہ۔ خاص چھُ ضروٗری، یہِ ما چھُ کٲنٛسہِ داران کینٛہہ۔ اگر أمِس دارِ کانٛہہ، سُہ چھُ الگ معاملہٕ، سُہ زانن تِم یِم أمِس دارن۔ مگر مسلہٕ چھُ شدیٖد، یہِ ما چھُ کٲنٛسہِ داران۔ اگر یہِ کٲنٛسہِ داران چھُ، کیٛاہ تیٚلہِ گوٚو یہِ واجب کمن پٮ۪ٹھ؟ وارثیٖن۔ اتھ چھِ ونان ترکیہ۔ أمۍ سٕنٛدِ وراثتہٕ منٛز چھُ اکھ حصہٕ یِوان تُلنہٕ، أمۍ سُنٛد قرض والنہٕ۔ تَمہِ پتہٕ چھُ پتہٕ باقٕے مال بچان۔ ییٚتہِ چھِ دِوان گۄڈَے زٔمیٖنَس تھپھ، دَپان قرض گوٚو نا خبر کَس، سُہ وَنان یہِ گوٚو نہٕ أمِس۔ اللہ تعالیٰ کٔرِنۍ معاف۔ أمِس چھُ پیغمبر صٲب فرماوان، لو كان على أمك دين، اگر چانہِ ماجہِ قرض آسہِ ہے، أكنت قاضيه، سُہ اوسُے نا ژےٚ نکھٕ والُن؟ دوٚپُن، قال نعم يا رسول الله، اہن حظ، قرض والہٕ بہٕ نکھٕ۔ فرموس، قال فدين الله أحق أن يطاع۔ دوٚپنس، تیٚلہِ چھُے اللہ تعالیٰ سُنٛد اَمہِ قرض کھۄتہٕ زیادٕ حق تھاوُن رب العالمین۔ یُس نقد قرض چھُ آسان، اَمہِ کھۄتہٕ چھُ حق تھاوان کُس؟ رب العالمین سُنٛد قرض۔ أن يقضى، یہِ کر مُکمل، یہِ قرض وال نکھٕ۔ میانیو عزیز مسلمانو، یہِ چیٖز زاننہٕ برونٛٹھ، یہِ رمضانٕچ قدر و قیمت، أسۍ ہٮ۪کو نہٕ زیادٕ اَتھ پٮ۪ٹھ کَتھ کٔرِتھ۔ اللہ تعالیٰ ہَس منٛگو رب العالمین اَسہِ دِ بوزُن عمل کرنُک توفیق۔ اے رب العالمین، یُس اَسہِ عظیٖم یتھ رٮ۪تس منٛز چھِ وٕنکیٚس پنٕنۍ لحظات تہٕ لمحات گُزاران، اَسہِ دِ واقعی اَتھ قدردان کرنُک توفیق۔ اَسہِ بناو ییٚمہِ رٮ۪تُک قدردان۔ اے رب اللہ، سانہِ پریشٲنی کر دوٗر، سانہِ پراکندگی کر دوٗر۔ ربنا تقبل منا إنك أنت السميع.